وٕنکیٚنَس چھُ ژورٕ پٮ۪ٹھ یُس جلسہٕ درٛاو چھُ وٕنکیٚس ساری شیٚیہِ فُٹ برونٛہہ پَکان وٕنکیٚنَس تہٕ لَمہِ باغ واتنَس چھُ قریٖباً 1 کِلوٗمیٖٹَر ہیٚٹھی تہٕ یِم کَتھَن پنٛنِس پایہِ بٔڑِ سٕنٛدِس پایہِ علمدارِ مُل کَشمیٖر رحمت اللہ علیہ سٕنٛدِس دربارَس منٛز دِوٕ اللہ تعالیٰ أہنٛدے پاسہٕ سٲنِس نارَس گُلزار کَرِ تہٕ سٲنۍ تَمام حاجات یِم چھِ تِم کَرِ روا. اَسَلامُ علیکُم.